يا دعاة رب السماء، يا من صنعتم في الأرض نورا، يا قلوبا فيها الوفاء، بشراكم اليوم السرورا. ترٛیٚیِم والیوٗم چھُ، اَمیُک ژوٗرِم لیسن چھُ، سُہ چھُ اَسہِ پَرُن آز اِنشاءاللہ۔ ٹھیٖک چھا؟ شفقت، میٛٲنۍ آواز چھا کٕلیر یِوان؟ اہن حظ، السلام علیکم۔ آواز چھِ کٕلیر۔ ٹھیٖک چھُ اِنشاءاللہ۔ یُس زَن أسۍ کِتاب وٕچھان چھِ دروس اللغة العربیہ، اَمیُک ٲخری والیوٗم چھُ أسۍ وٕچھان، اَمیُک ترٛیٚیِم والیوٗم، اور اَتھ منٛز چھِ أسۍ اِنشاءاللہ آزٕ لیسن نمبر 4 شروٗع کَرُن۔ لیسن نمبر 4 شروٗع کرنہٕ برونٛٹھ، یِتھ کٔنۍ تۄہہِ پتہ چھُو کہِ أسۍ چھِ لیسن شروٗع کرنہٕ برونٛٹھ گۄڈٕ لیسنٕکۍ کانسیپٹس وٕچھان۔ یُس یہِ لیسن چھُ، یَتھ منٛز چھِ بُنیٲدی طور اَسہِ ترٛےٚ کانسیپٹ پَرٕنۍ۔ ٹھیٖک چھا؟ بُنیٲدی طور چھِ یَتھ منٛز اَسہِ ترٛےٚ کانسیپٹ پَرٕنۍ۔ تِمو منٛز چھُ اَکھ کانسیپٹ، سُہ گوٚو اسماء مشتقہ۔ اسماء مشتقہ چھِ اَسہِ پَرُن اَتھ بُنیٲدی طور۔ اسماء مشتقہ۔ بہٕ سَمجھاوٕ تفصیٖل سان اِنشاءاللہ۔ بامبرُن چھُنہٕ کِہیٖنۍ تہِ۔ اسماء مشتقہ۔ اسماء مشتقہ کَتھ چھِ أسۍ وَنان؟ سُہ وٕچھو أسۍ اِنشاءاللہ وٕنی۔ لیکِن اسماء مشتقہ یِم زَن چھِ، سُہ سَمجھنہٕ برونٛٹھ چھُ اَسہِ گۄڈٕ یہِ چیٖز وٕچھُن کہِ اسمہٕ چھِ بُنیٲدی طور ترٛےٚ قٕسٕم آسان۔ اَکھ گوٚو مصدر، اَکھ کیٛاہ گوٚو؟ مصدر۔ اگر تۄہہِ یاد آسِوٕ، مصدر چھُ سُہ اسم ییٚمہِ پٮ۪ٹھ فعل تہٕ بیٚیہِ اسما نیران چھُ۔ اَتھ منٛز چھِ اختلاف تہِ اہلِ علمَن، لیکِن سُہ کَرو نہٕ ییٚتٮ۪ن ذِکِر کینٛہہ، سُہ وٕچھِو تُہۍ برونٛٹھ کُن پانَے اِنشاءاللہ۔ فی الحال تھاوو أسۍ ابتدٲیی تعلیٖمَس یُس چیٖز یاد گوٚژھ آسُن، سُہ تھاوو أسۍ یاد کہِ مصدر چھُ سُہ اسم آسان ییٚمہِ پٮ۪ٹھ فعل چھِ نیران اور باقٕے اسماء مشتقہ نیران چھُ۔ مصدر، اَمہِ پٮ۪ٹھ چھِ فعل تہِ نیران، اَمے پٮ۪ٹھ چھِ اسماء مشتقہ تہِ نیران۔ ٹھیٖک چھا؟ اور دوٚیِم قٕسم یُس زَن تۄہہِ اگر یاد آسہِ نا، اردوٗوَس منٛز چھُ اَسہِ پوٚرمُت یہِ چیٖز کہِ مصدرَس چھِ ٲخرَس پٮ۪ٹھ کیٛاہ استعمال گژھان؟ نا۔ اردوٗوَس منٛز چھِ اَسہِ یِم چیٖز پٔرمٕتۍ، ہا؟ مصدرَس چھُ اردوٗ پٲٹھۍ ٲخرَس پٮ۪ٹھ کیٛاہ گژھان استعمال؟ نا۔ چھا ٹھیٖک؟ مثلاً نصرٌ چھُ، نصرٌ، یہِ چھُ مصدر۔ چھا ٹھیٖک؟ مدد کران۔ یِتھ کٔنۍ چھُ ضربٌ، مارنا۔ ٹھیٖک چھُنا؟ یہِ گوٚو مصدرَس مُتعلِق تھاوُن یاد کہِ اسمَس چھِ بُنیٲدی ترٛےٚ قٕسم۔ اَکھ گوٚو مصدر۔ مصدر گوٚو سُہ اسم ییٚمہِ پٮ۪ٹھ فعل اور بیٚیہِ باقٕے اسما نیران چھِ، یعنی کہِ اسماء مشتقہ نیران چھِ۔ ٹھیٖک چھُنا؟ مصدر چھُ سُہ اسم آسان ییٚمہِ پٮ۪ٹھ فعل نیران چھُ، بیٚیہِ اسماء مشتقہ نیران چھُ۔ اَمہِ کِس ٲخرَس پٮ۪ٹھ چھُ نا گژھان استعمال۔ اردوٗ پٲٹھۍ آسان طریٖقہٕ چھُ ژھانٛڈنُک۔ یہِ چھُ گۄڈٕنٮ۪تھ تھاوُن یاد اَتھ مُتعلِق۔ دوٚیِم چیٖز، اسمُک دوٚیِم قٕسم یُس زَن چھُ، سُہ گوٚو یِہوٚے مشتق۔ مشتق اسم یُس زَن اَسہِ یَتھ لیسنَس منٛز بُنیٲدی طور پَرُن چھُ۔ مشتق اسم چھُ سُہ اسم آسان یُس زَن مصدر پٮ۪ٹھٕے بَنیومُت چھُ آسان۔ کَمہِ پٮ۪ٹھ چھُ آسان بَنیومُت؟ مصدر پٮ۪ٹھٕے آسان بَنیومُت۔ اور اَتھ مُتعلِق چھُ یاد تھاوُن کہِ یِم چھُ، بعض گرٛیمرین چھِ وَنان شےٚ چھِ، بعض چھِ وَنان سَتھ چھِ۔ یِم وَنان چھِنہ شےٚ چھِ، سَتھ چھِ، سُہ پٔرِو تُہۍ برونٛٹھ کُن، سُہ چھُ اَصلی ییٚمہِ منٛزٕے اَکھ یِوان۔ ٹھیٖک چھا؟ سُہ چھُ اَمہِ منٛزٕے اَکھ یِوان۔ اسمِ صفہ یُس تُہۍ وٕچھِو برونٛٹھ کُن اِنشاءاللہ۔ فی الحال یہِ مےٚ باسیو ٹھیٖک تُہٕنٛدِ خٲطرٕ، تِتھَے کٔنی پَرو أسۍ۔ اسمَس چھِ ترٛےٚ قٕسم، اَکھ گوٚو مصدر، مصدر پٮ۪ٹھ چھِ افعال تہٕ بیٚیہِ، کیٛاہ چھِ اَتھ وَنان، اسماء مشتقہ نیران۔ اور اَمہِ کِس ٲخرَس پٮ۪ٹھ چھُ نا آسان، مثلاً نصرٌ مدد کرنا، ضربٌ مارنا۔ مشتق یُس زَن اسم چھُ، اَتھ چھُ بعض اہلِ علم وَنان شےٚ چھِ، بعض چھِ وَنان سَتھ چھِ۔ ٹھیٖک چھُنا؟ یِم چھُ پَیی اَسہِ، یِم کَمہِ پٮ۪ٹھ چھِ نیران؟ یِم چھِ مصدر پٮ۪ٹھ نیران، تِکیٛازِ اَکھ چھِ افعال نیران، بیٚیہِ چھِ اسماء مشتقہ نیران۔ مشتق اسم کَتھ چھِ أسۍ وَنان؟ یُس زَن مصدر پٮ۪ٹھ چھُ آسان درٛامُت۔ ترٛیٚیِم تہٕ ٲخری، سُہ چھُ اَسہِ پَیی، سُہ گوٚو جامد۔ سُہ گوٚو کیٛاہ؟ جامد۔ جامد چھُ سُہ اسم آسان، نہ چھُ یہِ پانہٕ کُنہِ منٛز آسان درٛامُت، نہ چھُ اَمہِ منٛز کانٛہہ نیران۔ مثلاً أسۍ دِمو ایٚگزامپٕل، رجلٌ، عربی زُبانہِ منٛز، رجلٌ کیٛاہ گوٚو؟ آدمی، مرد۔ یِتھَے کٔنۍ چھُ فرسٌ، فرس، گھوڑا۔ ٹھیٖک؟ یہِ چھُ ییٚتٮ۪ن یاد تھاوُن کہِ اسماء مشتقہ چھِ اَسہِ بُنیٲدی طور پَرُن، لیکن ییٚکٮ۪ن تھوڑا بہت گوٚو ذہنَس منٛز یِم چیٖز کلیئر گژھٕنۍ۔ اسمَس چھِ ترٛےٚ قٕسٕم، اَکھ گوٚو مصدر، بیٚیہِ گوٚو مشتق، بیٚیہِ کیٛاہ گوٚو؟ جامد۔ بیٚیہِ گوٚو جامد۔ یِم چھِ اَسہِ سٲری پَرٕنۍ، یِم زَن اسماء مشتقہ بَنان چھِ، بعض چھِ وَنان سا، یِم چھِ اَسہِ تفصیٖل سان پَرٕنۍ اِنشاء اللہ۔ شفقت، اگر کانٛہہ سوال آسہِ نا، مایِک کٔرۍزیو آن، سوال کٔرۍزیو، چھا ٹھیٖک؟ فی الحال چھِ أسۍ وۄنۍ کَتھ مُتعلِق وٕچھان؟ مُشتقَس مُتعلِق۔ مُشتق چھُ لُغوی معنی، اگر أسۍ وٕچھو نا، لُغتاً گوٚو نکلا ہوا۔ اَتھ کیٛاہ چھُ لُغتاً ترجمہٕ گژھان، معنی گژھان؟ نکلا ہوا۔ نکلا ہوا، ٹھیٖک چھا؟ نکلا ہوا۔ یعنی کہِ سُہ لفظ یُس بیٚیہِ لفظ منٛز درٛامُت آسہِ۔ یۄس اَسہِ پَیی آسہِ مُشتق کَمہِ اسمہٕ منٛز چھُ نیران؟ مصدر منٛز۔ چھا ٹھیٖک؟ مصدر منٛز۔ اور اَسہِ ووٚن کہِ بعض گرٛیمرین چھِ وَنان یِم چھِ شےٚ، بعض چھِ وَنان سَتھ۔ چھا ٹھیٖک؟ بعض چھِ وَنان شےٚ، بعض چھِ وَنان سَتھ۔ وۄنۍ تھٲیِو تُہۍ یاد سُہ کیٛاہ کیٛاہ چھُ۔ شفقت، اور تام آوا اَصٕل پٲٹھۍ سورُے سَمٕجھ؟ اور تام ما چھُ کینٛہہ پرٛژھُن؟ نہ حظ، اوٚتام ووٚن تۄہہِ فی الحال ٹایپٕے یوت، ٹایپ۔ ہاں، بِلکُل، بِلکُل، ہاں۔ وۄنۍ چھِ اَسہِ یِم شےٚ تھاوٕنۍ یاد۔ گۄڈٕنیُک چھُ تَمیُک، سُہ گوٚو اسم الفاعل۔ اسم الفاعل چھُ گۄڈٕنیُک۔ دوٚیِم چھُ اسم المفعول۔ اسم المفعول۔ ترٛیٚیِم چھُ اسم تفضیل۔ ترٛیٚیِم کیٛاہ چھُ؟ اسم تفضیل۔ اسم تفضیل۔ ژوٗرِم چھُ اسم الآلہ۔ ژوٗرِم چھُ اسم الآلہ۔ ٹھیٖک چھا؟ پوٗنٛژِم چھُ اسم صفت مشبہ۔ اسم صفت مشبہ۔ شیٚیِم چھُ اسم مکان و زمان۔ اسم مکان و زمان۔ یِم چھِ تھاوٕنۍ یاد حظ۔ یِم چھِ تھاوٕنۍ اَصٕل پٲٹھۍ یاد۔ اسم فاعل، اسم مفعول چھُ، ٹھیٖک چھُنہ؟ اسم تفضیل چھُ، صفت مشبہ چھِ، یَتھ اسم صفہ أسۍ وَنان چھِ۔ ٹھیٖک چھا؟ اسم الآلہ تہِ ووٚنُس، اسم ظرف تہِ ووٚنُس۔ یِم چھِ اَسہِ سٲری تفصیٖل سان پَرٕنۍ۔ یِم چھِ اَسہِ سٲری تفصیٖل سان پَرٕنۍ حظ۔ یِم ستھ چھِنہ وَنان ستھ، تِم چھِ اسم المبالغہ تہِ وَنان سٔتِم۔ ٹھیٖک چھا؟ تِم چھِ وَنان سٔتِم کُس؟ اسم المبالغہ۔ لیکن تھاوُن چھُ فی الحال یاد کیٛاہ چھِ یہِ۔ لیکن تھٲیِو تُہۍ نوٹس، یِم نوٹس سٹوٗڈنٛٹ بَناوان چھِ، تِم تھاوان پننہِ جایہِ اسم المبالغہ۔ لیکن تھاوُن چھِ یاد شیٚے۔ تِکیٛازِ اَتھ چھِ بعض وَنان شےٚ چھِ اسماء مشتقہ، بعض چھِ وَنان ستھ چھِ۔ اسم الفاعل، یَتھ أسۍ انگریزی پٲٹھۍ کیٛاہ چھِ وَنان؟ Active participle. اسم مفعول، پیسِو پارٹِسِپل۔ ٹھیٖک چھُنہ؟ اور اسم تفضیل چھِ اَسہِ پَیی، یہِ چھُ ڈگری خٲطرٕ یِوان، سُپرلیٹِو، یہِ چھُ سیکنڈ والیوٗمَس منٛز پوٚرمُت۔ اسم الآلہ وٕچھِو تُہۍ برونٛٹھ کُن اِنشاء اللہ، اسم مکان تہِ، اسم زمان تہِ وٕچھِو، صفت مشبہ سُہ تہِ وٕچھِو تُہۍ۔ اور افعالن منٛز چھِ یاد تھاوُن ماضی، مضارع، امر۔ افعال یِم زَن مشتقہ چھِ، یِم نیران چھِ، تِم کَتھ چھِ؟ ماضی، مضارع، بیٚیہِ امر۔ چھا ٹھیٖک؟ مثلاً ضرب، یضرب، اضرب، نصر، ینصر، انصر۔ یَتھ لیسنَس منٛز چھِ اَسہِ بُنیٲدی طور اَکھ چھِ اَسہِ ییٚکیٛاہ یہِ پَرُن، گوٚو اَکھ کانسیپٹ۔ دوٚیِم چھُ پَرُن ییٚکیٛاہ یہِ اسم فاعل تہٕ بیٚیہِ اسم مفعول۔ بُنیٲدی طور چھِ اَتھ منٛز یِم زٕ کانسیپٹ، بیٚیہِ چھُ بیٛاکھ اَکھ کانسیپٹ پَرُن مع الحجازیہ۔ گوٚو لیسن نمبر فورتھس منٛز چھِ اَسہِ بُنیٲدی طور ترٛےٚ کانسیپٹ پَرٕنۍ۔ چھا ٹھیٖک؟ یہِ کانسیپٹ شروٗع کرنہٕ برونٛٹھ پوٚر اَسہِ گۄڈٕ یہِ چیٖز کہِ اسمس چھِ ترٛےٚ قٕسم، اکھ گوٚو مصدر، بیٚیہِ گوٚو مشتق، بیٚیہِ کیٛاہ گوٚو؟ جامد۔ چھا ٹھیٖک؟ پَتہٕ وٕچھ اَسہِ مصدر کَتھ چھِ أسۍ وَنان، پَتہٕ وٕچھ اَسہِ مشتق کَتھ چھِ أسۍ وَنان، پَتہٕ وٕچھ اَسہِ جامد کَتھ چھِ أسۍ وَنان۔ پَتہٕ ووٚن اَسہِ اسماء مشتقہ یِم زَن چھِ، تِم چھِ شےٚ، بعض گرٛیمرین نزدیٖک چھِ، بعض چھِ وَنان، بعض اہلِ علم چھِ وَنان سَتھ چھِ۔ اور تِم کٔرۍ اَسہِ سٲری ذِکِر۔ تَتھ منٛز ووٚن اَسہِ زٕ چھِ اَسہِ پَرٕنۍ آز اَسہِ اِنشاء اللہ یَتھ لیسنَس منٛز۔ سُہ گوٚو اَکھ اسم فاعل، بیٚیہِ گوٚو اسم مفعول۔ اَکھ گوٚو اسم فاعل، بیٛاکھ کیٛاہ گوٚو؟ اسم مفعول۔ اسم فاعل۔ اسم الفاعل۔ اسم الفاعل۔ چھا ٹھیٖک؟ یَتھ أسۍ وَنان چھِ ایٚکٹِو پارٹِسِپل۔ اسم فاعل چھُ سُہ اسم آسان یُس زَن مشتق چھُ آسان، یعنی کہِ یہِ چھُ مصدر منٛز آسان درٛامُت۔ اَتھ منٛز چھِ زٕ چیٖز یِوان۔ اَکھ چیٖز چھُ آسان اَتھ منٛز کام، کٲم حظ، کٲم، کانٛہہ تہِ کٲم۔ اور دوٚیِم چیٖز چھُ آسان اَتھ منٛز کرنے والا، اَکھ سۄ کٲم تہِ، بیٚیہِ سُہ کٲم کَرَن وول تہِ۔ یہِ تھٲیزیو یاد، اسم فاعلَس منٛز چھِ بُنیٲدی طور زٕ چیٖز آسان۔ چھا ٹھیٖک؟ اَکھ چھُ آسان سۄ کٲم تہِ، بیٚیہِ چھُ کٲم کَرَن وول تہِ آسان۔ اَتھ منٛز چھُ دۄنوَے یِوان لَبنہٕ۔ اسم فاعل ییٚلہِ تہِ تۄہہِ پرٛزناوُن آسہِ، تَتھ منٛز چھُ سۄ کٲم چھِ آمٕژ، بیٚیہِ سُہ کٲم کَرَن وول، دۄنوَے۔ ییٚلہِ تہِ دۄنوَے یِم چیٖز آسَن نا کُنہِ اسمَس منٛز، زانان یہِ چھُ اسم فاعل۔ سُہ کیٛاہ چھُ؟ اسم فاعل۔ ٹھیٖک چھِ حظ؟ أسۍ دِمو وۄنۍ ایٚگزامپل اَکھ، مثلاً أسۍ وَنو ضاربٌ۔ ضاربٌ۔ ضاربٌ مطلب گوٚو مارنے والا۔ اَتھ کیٛاہ ترجمہٕ چھُ گژھان؟ مارنے والا، مارنے والا۔ اَتھ منٛز چھُ، اگر أسۍ وٕچھو نا، اَتھ منٛز چھُ ذات تہِ یِوان اور اَتھ منٛز چھُ وصف تہِ۔ چھا ٹھیٖک؟ والا چھُنا والا، یہِ چھُ ذات۔ یہِ چھُ کَتھ پٮ۪ٹھ دلالت کران؟ یہِ چھُ ذاتَس پٮ۪ٹھ دلالت کران، یعنی کہِ اَتھ منٛز چھُ یہِ کٲم کران وول۔ اور مارنا یُس زَن چھُنا، یہِ چھُ اَتھ منٛز کیٛاہ؟ یہِ چھُ وصف اَتھ منٛز۔ یہِ چھُ اَتھ منٛز وصف۔ گوٚو زٕ چیٖز چھِ اَتھ منٛز۔ یا ؤنِو تُہۍ کٲم تہِ۔ چھا ٹھیٖک؟ تُہۍ ہیٚکِو کٲم تہِ اَتھ ؤنِتھ، وصف ورٲے کیٛاہ ہیٚکِو تُہۍ ؤنِتھ؟ کٲم تہِ۔ گوٚو اَکھ چھُ اَتھ منٛز مارنا، بیٚیہِ چھُ یہِ تہِ آمُت ذِکِر کرنہٕ کہِ والا۔ چھا ٹھیٖک؟ مارنے والا، مارنے والا۔ گوٚو أسۍ ہٮ۪کو یِتھ کٔنۍ سَمجِتھ یہِ آسٲنی خٲطرٕ۔ أسۍ تھاوو یاد، اَکھ گوٚو ضاربٌ گوٚو نا مارنے والا، اَتھ ہٮ۪کو وَنو، اَکھ تھاوو أسۍ یاد اَتھ مارنا پلس مارنے والا، پلس مارنے والا۔ یعنی کہِ أسۍ وَنو اَتھ منٛز چھُ وصف پلس بیٚیہِ کیٛاہ چھُ؟ بیٚیہِ چھُ یہِ ذات۔ چھا ٹھیٖک؟ یہِ چھُ بَنان پَتہٕ اسم فاعل۔ کیٛاہ چھُ بَنان؟ اسم الفاعل۔ یہِ چھُ بَنان اسم الفاعل۔ اگر نہٕ کانٛہہ چیٖز کُنہِ تہِ اعتبار سَمٕجھ آو کِہیٖنۍ، مایِک چھُ آن کَرُن، سوال چھُ کَرُن۔ چھا ٹھیٖک؟ وۄنۍ چھُ ییٚتٮ۪ن خیال تھاوُن کہِ اسم فاعل یُس ووٚن، اَتھ منٛز چھِ کٲم تہِ بیٚیہِ کٲم کَرَن وول تہِ آسان ذِکِر۔ اَتھ منٛز چھِ ذات تہِ آسان، بیٚیہِ وصف تہِ آسان، وصف تہِ آسان، بیٚیہِ ذات تہِ آسان۔ اَتھ منٛز چھِ دۄنوَے زٕ چیٖز گٔژھۍ آسٕنۍ اَتھ منٛز۔ وۄنۍ چھِ یہِ چیٖز کہِ بَناونُک طریٖقہٕ کیٛاہ چھُ اَتھ؟ فی الحال چھِ أسۍ تھرٛی لیٹٲرڈ ؤرب پَران، ثلاثی مجرد۔ ثلاثی مجردس متعلق چھُ یاد تھاوُن کہِ ثلاثی مجردس منٛز چھِ اسم فاعل تمام ابوابو منٛز کَتھ وزنس پٮ۪ٹھ یِوان؟ فاعلٌ کِس وزنس پٮ۪ٹھ، یاد تھاوُن۔ فاعلٌ، فاعلٌ کِس وزنس پٮ۪ٹھ چھِ اسم فاعل یِوان۔ ثلاثی مجردٕچ کَتھ چھِ أسۍ کَران۔ چھا ٹھیٖک؟ وۄنۍ دِمو أسۍ تھوڑا بہت ایٚگزامپل تاکہِ تَمہِ سۭتۍ گژھِ یہِ پوٗرٕ واضح۔ تھٲیِو حظ نظر وۄنۍ۔ مثلاً، عبدٌ۔ عبدٌ مطلب گوٚو عبادت کرنا، عبادت کرنا۔ اگر اَسہِ وَنُن آسہِ وۄنۍ عبادت کرنے والا، فاعلٌ کِس وزنس پٮ۪ٹھ یی۔ شفقت لا کر ٹراے، کیٛاہ گوٚژھ یُن وۄنۍ تیٚلہِ؟ ہاں؟ عابدٌ۔ ماشاء اللہ، واریاہ اصل۔ قٲبِل بچہٕ۔ عابدٌ۔ عابدٌ، عبادت کرنے والا۔ چھا ٹھیٖک؟ مثلاً، طلبٌ، طلب کرنا۔ اگر تۄہہِ وَنو طلب کرنے والا، کیٛاہ یی وۄنۍ تیٚلہِ؟ طالبٌ۔ ماشاء اللہ، واریاہ اَصٕل۔ طالبٌ۔ طالبٌ۔ گوٚو، اسم فاعل چھِ ثلاثی مجردس منٛز کتھ وزنس پٮ۪ٹھ یِوان؟ فاعلٌ کِس وزنس پٮ۪ٹھ۔ أسۍ چھِ فِلحال ثلاثی مجرد پران، اَسہِ پوٚر نہٕ وُنہِ مزید فیہ کینٛہہ۔ انشاء اللہ مزید فیہ تہِ پرو أسۍ برونٛٹھ کُن تفصیٖل سان، لیکن ییٚتٮ۪ن چھُ یہِ چیٖز یاد تھاوُن، ییٚتٮ۪ن چھُ یاد تھاوُن۔ ییٚتٮ۪ن چھُ اکھ ایکسٹرا چیٖز یُس نہٕ زن تۄہہِ بُنیٲدی لیسنس سۭتۍ تعلق چھُ تھاوان کینٛہہ، لیکن ییٚتٮ۪ن ونہٕ بہٕ یہِ۔ یُس باب کرُمَ چھُنا، باب کرُمَ، کرُمَ، کرُمَ یکرُمُ۔ اَمہِ منٛز چھُ تھاوُن یاد، یُتھُے اَمہِ باب منٛز اسم فاعل اَنُن چھُنا آسان اَسہِ، سُہ چھُ فعیلٌ کِس وزنس پٮ۪ٹھ یِوان۔ فعیلٌ، ییٚتٮ۪ن گٔے نا اسم الفاعلٕچ تھوڑا بحث، ییٚتٮ۪ن تھٲیِو تُہۍ وۄنۍ یاد۔ باقٕے چھِ سارنٕے کَتھ وزنس پٮ۪ٹھ یِوان؟ فاعلٌ کِس وزنس پٮ۪ٹھ۔ ییٚتٮ۪ن تھٲیزیو تُہۍ یہِ چیٖز یاد۔ چھا ٹھیٖک؟ ییٚتٮ۪ن تھٲیزیو تُہۍ یہِ چیٖز یاد اسم فاعلس متعلق۔ وۄنۍ چھِ ییٚتٮ۪ن اَسہِ اَمِکۍ یِم زَن صیغہٕ چھِ تِمَن مُتعلِق کَتھ کَرٕنۍ۔ تَمہِ پَتہٕ کَرو أسۍ پَتہٕ ذِکِر فاعلَس تہٕ اسم فاعلَس منٛز کیٛاہ فرق چھِ۔ چھا ٹھیٖک؟ فاعلَس تہٕ اسم فاعلَس منٛز کیٛاہ فرق چھِ؟ وٕچھو زَن تُہۍ ییٚتٮ۪ن۔ ییٚتٮ۪ن چھُ یاد تھاوُن اَتھ یہِ چیٖز بُنیٲدی طور کہِ اَتھ چھِ برابر شےٚ وزن، شےٚ صیغہٕ چھِ اَتھ۔ اَکھ گوٚو مثلاً واحد مذکر خٲطرٕ چھِ گژھان استعمال فاعلٌ، فاعلٌ۔ اگر مثنیٰ خٲطرٕ آسہِ کَرُن مذکر خٲطرٕ، تیٚلہِ وَنو فاعلان، فاعلان۔ چھا ٹھیٖک؟ اگر جمع خٲطرٕ فاعلون، فاعلون۔ اگر واحد مؤنث خٲطرٕ فاعلة۔ اگر مثنیٰ خٲطرٕ فاعلتان، فاعلتان۔ اگر جمع خٲطرٕ فاعلات، فاعلات۔ ٹھیٖک چھا؟ یہِ چھُ یَتھ یاد تھاوُن۔ یہِ ہیٚکہِ فاعلٌ، فاعلن، فاعلن، فاعلٍ تہِ بٔنِتھ۔ ٹھیٖک چھُنا؟ تھٲیِو تُہۍ، بہٕ دِمَن بیٛاکھ ایٚگزامپٕل۔ یہِ تھٲیِو تُہۍ یاد، یِم شےٚ صیغہٕ۔ واحد مذکر، مثنیٰ مذکر، جمع مذکر، واحد مؤنث، مثنیٰ مؤنث، جمع مؤنث۔ مثلاً أسۍ وَنو ناصرٌ وۄنۍ۔ ناصرٌ۔ ناصرٌ۔ ناصرٌ مدد کرنے والا۔ یہِ بَنہِ وۄنۍ ناصرن تہِ ہیٚکہِ بٔنِتھ اور یہِ ہیٚکہِ ناصرٍ تہِ بٔنِتھ۔ چھا ٹھیٖک؟ یِتھَے کٔنۍ اوس ناصران، فاعلان، مدد کرنے والے دو مرد۔ ٹھیٖک چھُنا؟ ناصران۔ ٹھیٖک چھِ حظ؟ ناصران۔ اَتھ بَنہِ وۄنۍ یورٕ مثنیٰ ہَس منٛز کیٛاہ بَنہِ اَتھ؟ ناصرین۔ یُتھُے مجروٗر یا منصوٗب بَنہِ ناصرین۔ یَتھ منٛز تہِ کیٛاہ بَنہِ؟ ناصرین۔ ییٚلہِ جمع خٲطرٕ آسہِ، مذکر خٲطرٕ، تیٚلہِ کیٛاہ وَنوس؟ ناصرون۔ چھا ٹھیٖک؟ ییٚلہِ منصوٗب بَنہِ، تیٚلہِ کیٛاہ وَنوس؟ ناصرین۔ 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 ٹھیٖک چھا؟ ناصرین۔ یہِ چھُ مذکرٕکۍ۔ چھا ٹھیٖک؟ یِم چھِ مذکر۔ فاعلٌ، فاعلان، فاعلون۔ یُتھُے یہِ منصوٗب بَنہِ، اَتھ بَنہِ ناصرن، ناصرٍ، ناصران، ناصرین، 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 ناصرون، ناصرین، ناصرین۔ یِتھَے کٔنۍ وٕچھو أسۍ مؤنثُک صیغہٕ وۄنۍ۔ چھا ٹھیٖک؟ مؤنثَس بَنہِ ناصرة۔ ٹھیٖک چھا؟ وٕچھو حظ بُزرگو۔ اَمہِ پَتہٕ یُتھُے أسۍ مؤنثُک صیغہٕ وٕچھو نا، اَتھ تہِ گژھِ سیم چینج۔ ناصرة، ناصرة، ناصرة۔ ناصرة۔ تُن، ناصرہ تن، ناصرہ تِن۔ ٹھیٖک چھِ حظ؟ یِتھَے کٔنۍ ناصرتانِ، ناصرتانِ، ناصرتینِ، ناصرتینِ۔ شفقت، سمجھ چھا یِوان؟ گوٚب ما چھُ؟ اَہَن حظ، ٹھیٖک، پَتہٕ چھِ ناصراتُن، ناصراتِن، ماشاء اللہ، ناصراتِن۔ واریاہ اَصٕل۔ ناصراتُن، راتن۔ ناصراتِن، سیم، ناصراتِن۔ یِم چھِ اسم فاعلٕکۍ چھِ صیغہٕ، یِم ہٮ۪کن مرفوع تہِ ٲسِتھ، یِم ہٮ۪کن منصوب تہِ ٲسِتھ، یِم ہٮ۪کن مجروٗر تہِ ٲسِتھ۔ ٹھیٖک چھا؟ یِم ہٮ۪کن مرفوع تہِ ٲسِتھ، یِم ہٮ۪کن منصوب تہِ ٲسِتھ۔ مثلاً فاعلٌ، فاعلًا، فاعلٍ، فاعلانِ، فاعلینِ، فاعلینِ، فاعلون، فاعلین، فاعلین۔ فاعلةٌ، فاعلةً، فاعلةٍ، فاعلتانِ، فاعلتینِ، فاعلتینِ، فاعلاتٌ، فاعلاتٍ، فاعلاتٍ۔ یِم وٕچھ اَسہِ وٕنکیٚس کہِ گۄڈٕنیتھ وٕچھ اَسہِ اسمٕکۍ ترٛےٚ قٕسم۔ تَتھ منٛز وٕچھ اَسہِ مشتق، یہِ حظ یہِ مصدر، مشتق تہٕ بیٚیہِ جامد، ٹھیٖک چھا؟ اور اَمہِ پَتہٕ وٕچھ اَسہِ پَتہٕ کہِ اسماء مشتقہ کٔژ چھِ، بعض چھِ وَنان شےٚ چھِ، بعض چھِ وَنان سَتھ چھِ۔ چھا ٹھیٖک؟ اَسہِ کٔر شےٚ ذِکِر، پَتہٕ ووٚن مےٚ سٔتِم تہِ، تھٲیزیو نوٹس یِم سٹوٗڈنٛٹ بَناوان چھِ، تِم تھاوان خیال تَمیُک۔ تَمہِ پَتہٕ وٕچھ اسم فاعلٕکۍ شےٚ صیغہٕ چھِ، چھا ٹھیٖک؟ اَمہِ پَتہٕ وٕچھو وۄنۍ اسم فاعل تہٕ بیٚیہِ فاعلَس منٛز کیٛاہ فرق چھُ۔ اسم فاعل اور فاعل میں کیا فرق ہے، تِمن منٛز کیٛاہ ڈِفرنس چھُ، وہ چیز دیکھیں گے اب ہم۔ ٹھیٖک چھا؟ اگر کانٛہہ تہِ سوال اوس ذہنس اندر یا کانٛہہ چیٖز سمجھ آو نہٕ کِہیٖنۍ، مایِک کٔرۍزیو آن، سوال کٔرۍزیو۔ أسۍ وَنو، أسۍ تھاوو ییٚمہِ سایڈٕ فاعل، یورٕ تھاوو اسم الفاعل۔ چھا ٹھیٖک؟ گۄڈٕنیُک چیٖز یُس تۄہہِ یاد چھُ تھاوُن، سُہ گوٚو کہِ فاعل چھُ ہمیشہِ مرفوع آسان۔ فاعل چھُ ہمیشہِ کیٛاہ آسان؟ مرفوع۔ اسم فاعل چھُنہ، یہِ ہیٚکہِ مرفوع تہِ ٲسِتھ، یہِ ہیٚکہِ منصوب تہِ ٲسِتھ، یہِ ہیٚکہِ مجروٗر تہِ ٲسِتھ۔ گۄڈٕنیُک فرق یُس زَن چھُ، فاعل ہمیشہ مرفوع ہوتا ہے، یہِ چھُ ہمیشہِ مرفوع آسان۔ اسم فاعل ہیٚکہِ مرفوع تہِ ٲسِتھ، منصوب تہِ ٲسِتھ، مجروٗر تہِ ٲسِتھ۔ یِتھ کٔنۍ تۄہہِ وۄنۍ یہِ ایگزامپل وٕچھِو، فاعلٌ، فاعلًا، فاعلٍ، فاعلةٌ، فاعلةٍ، فاعلةً۔ ہاں، یِتھَے کٔنی فاعلانِ، فاعلینِ، فاعلینِ، یِتھَے کٔنی تۄہہِ وٕچھِو۔ گوٚو، اَتھ چھُ یاد تھاوُن یہِ چیٖز۔ فاعل اور اسم فاعل میں پہلا فرق جو ہے کہ یُس زَن فاعل چھُ آسان، یہِ چھُ ہمیشہِ مرفوع آسان، اور اسم فاعل یُس زَن چھُ آسان، یہِ ہیٚکہِ مرفوع تہِ ٲسِتھ، یہِ ہیٚکہِ منصوب تہِ ٲسِتھ، یہِ ہیٚکہِ مجروٗر تہِ ٲسِتھ۔ یہِ کُس کَرِ؟ اس سے پہلے جو عامل ہوگا، اسی اعتبار سے اس کا اعراب دیا جائے گا۔ اچھا، یہِ تَمہِ اعتبار چھُ مرفوع، منصوب، مجروٗر۔ وٕچھِو وۄنۍ دوٚیِم چیٖز۔ دوٚیِم فرق یُس زَن چھُ، سُہ گوٚو کہِ یُس فاعل چھُنہ، یہِ ہیٚکہِ مصدر تہِ ٲسِتھ، یہِ ہیٚکہِ مشتق تہِ ٲسِتھ، یہِ ہیٚکہِ جامد تہِ ٲسِتھ۔ لیکن اسم فاعل ہمیشہ کیا ہوگا؟ یہِ آسہِ ہمیشہِ کیٛاہ؟ مشتق۔ یہِ آسہِ ہمیشہِ کیٛاہ؟ مشتق۔ اسم فاعل ہمیشہ مشتق ہوتا ہے۔ بیٛاکھ چیٖز تھٲیِو یاد، یُس یہِ فاعل چھُنہ آسان، یہِ پوٚر اَسہِ گۄڈٕنِکِس لیسنس منٛز تھوڑا بہت، اگر تۄہہِ یاد۔ فاعل ہمیشہ معمول ہوتا ہے۔ معمول، یعنی کہ اس سے پہلے ایک عامل ہوتا ہے جو کہ فعل ہوتا ہے، یُس زَن فعل چھُ آسان۔ اور اسم فاعل چھُ بعض اوقات چھُ معمول تہِ آسان، یعنی کہ اس سے پہلے عامل ہوگا، اور بعض اوقات چھُ یہِ پانہٕ تہِ عامل آسان۔ یعمل عمل الفعل، وہ آپ آگے پڑھو گے انشاءاللہ، یُتھُے فعلٕچ عمل چھِ کران، اَتھ چھُ پَنُن پَتہٕ مفعول آسان، فاعل آسان، وہ آپ آگے پڑھو گے۔ لیکن ییٚتٮ۪ن تھٲیِو تُہۍ یاد کہ فاعل ہمیشہ معمول ہوتا ہے، اس سے پہلے عامل ہوتا ہے جو کہ فعل ہوتا ہے، اور اسم فاعل یہ کبھی معمول بھی ہو سکتا ہے، اس سے پہلے عامل بھی ہو سکتا ہے، اور یہ بذات خود کبھی، یہِ چھُ پانہٕ تہِ بعض اوقات عاملہٕ سٕنٛز کٲم کران۔ یعنی کہ اپنے اسم فاعل کے بعد جو اسم ہوگا، یہ اس کو منصوب بھی بنا سکتا ہے اور مرفوع بھی بنا سکتا ہے، یہ آپ آگے پڑھو گے۔ لیکن فی الحال ییٚتٮ۪ن تھٲیِو تُہۍ یہِ چیٖز یاد، اسم فاعل تہٕ بیٚیہِ فاعلس منٛز کیٛاہ فرق چھُ۔ ژوٗرِم چیٖز یۄس زَن فرق چھِ یِمَن منٛز، فاعل اور اسم فاعل میں، سُہ گوٚو کہ فاعل سے پہلے ہمیشہ فعل کا ہونا لازمی ہے۔ فاعل چھُنہ، اس سے پہلے ضروری فعل ہوگا، یہ ضروری ہے، لازمی ہے یہ، یہ چھُ ضروری۔ اور اگر أسۍ یورٕ وٕچھو اسم فاعل، یہِ ہیٚکہِ جملہ اسمیس منٛز تہِ دٲخل گٔژھِتھ، یہ اسمیہ میں بھی اور فعلیہ دونوں میں استعمال ہوگا۔ فاعل ہمیشہ جملہ فعلیہ میں ہوگا، اس سے پہلے فعل ہوگا۔ اسم فاعل جملہ اسمیہ میں بھی آ سکتا ہے اور جملہ فعلیہ میں بھی آ سکتا ہے۔ ٹھیٖک چھا؟ پوٗنٛژِم، فاعل میں جو ہو، یُس فاعل چھُنہ آسان، اَتھ منٛز چھُ ذات آسان، صرف ذات۔ چھا ٹھیٖک؟ اس میں صرف ذات ہوتی ہے، وصف چھُنہٕ آسان اَتھ منٛز کینٛہہ۔ ذات چھِ آسان یَتھ منٛز، وصف چھُنہٕ آسان کینٛہہ۔ اور یُس زَن پوٗنٛژِم یَتھ منٛز چھُ، یَتھ منٛز چھُ ذات تہِ آسان، جو ہم نے پہلے ہی دیکھا، اس میں وصف بھی ہوتا ہے۔ اَتھ منٛز چھُ وصف تہِ آسان۔ شیٚیِم تہٕ ٲخری فرق، سُہ گوٚو یہِ چیٖز کہِ اسم یُس زَن فاعل چھُنہ آسان، اَتھ چھُنہٕ خاص کانٛہہ وزن آسان کینٛہہ، اَتھ چھُنہٕ کٕہٕنۍ تہِ وزن آسان۔ چھا ٹھیٖک؟ کوئی بھی اسم فاعل بن سکتا ہے، کانٛہہ تہِ اسم یُس آسہِ سُہ ہیٚکہِ فاعل بٔنِتھ، لیکن اسم فاعلس چھُ خاص اکھ وزن، اَتھ چھُ خاص اکھ وزن، یاد تھٲیِو یِم چیٖز۔ ٹھیٖک چھِ حظ؟ یِم چھِ شےٚ چیٖز تھاوٕنۍ یاد یِم زَن اسم فاعلس سۭتۍ تعلق تھاوان چھِ، یِم زَن اسم فاعلس سۭتۍ تعلق تھاوان چھِ۔ ٹھیٖک چھا؟ فاعل چھُ ہمیشہِ مرفوع آسان۔ اسم فاعل ہیٚکہِ مرفوع تہِ ٲسِتھ، منصوب تہِ ٲسِتھ، مجروٗر تہِ ٲسِتھ۔ یہِ چھُ ڈِپٮ۪نٛڈ کران اس سے پہلے عامل کیا ہوگا۔ اور فاعل یُس زَن آسان چھُ، فاعل ہیٚکہِ مصدر تہِ ٲسِتھ، مشتق تہِ ٲسِتھ، جامد تہِ ٲسِتھ، لیکن اسم فاعل چھُ ہمیشہِ کیٛاہ آسان؟ مشتق۔ اور اَمہِ پَتہٕ وٕچھ اَسہِ فاعل یُس آسان چھُ، فاعل چھُ ہمیشہِ معموٗل آسان، یعنی کہ اس سے پہلے فعل ہوگا۔ یہِ چھُنہٕ عامل بذات خود عامل بنان زٕہٕنۍ تہِ۔ اور اسم فاعل ہیٚکہِ معموٗل تہِ ٲسِتھ، ہیٚکہِ عامل تہِ ٲسِتھ۔ عامل معموٗلٕچ بحث چھِ اَسہِ اَصٕل پٲٹھۍ کٔرمٕژ گۄڈٕنِکِس لیسنَس منٛز۔ ژوٗرِم فرق یُس یِمَن منٛز چھُ، سُہ گوٚو کہِ فاعل سے پہلے فعل کا ہونا لازمی ہے۔ چھا ٹھیٖک؟ یہِ چھُ جملہ فعلیَس منٛز یِوان۔ اور اسم فاعل یُس آسان چھُ، اسم فاعل ہیٚکہِ جملہ فعلیَس منٛز تہِ ٲسِتھ، جملہ اسمیَس منٛز۔ چھُنہٕ ضروٗری اَمہِ برونٛٹھ فعل آسُن کینٛہہ، یہِ ہیٚکہِ اسمیَس منٛز تہِ ٲسِتھ، فعلیَس۔ پَتہٕ وٕچھو أسۍ فاعل یُس آسان چھُ، فاعلَس منٛز وٕچھ اَسہِ بیٛاکھ اَکھ چیٖز کہِ فاعل چھُ صرف ذات آسان، اَتھ منٛز چھُنہٕ وصف آسان کِہیٖنۍ، لیکن اسم فاعلَس منٛز چھُ وصف تہِ آسان، ذات تہِ آسان، ذات مع الوصف آسان۔ شیٚیِم، فاعلُک چھُنہٕ کانٛہہ خاص وزن آسان کینٛہہ، لیکن اسم فاعلَس چھُ اَکھ خاص اَکھ پَنُن وزن۔ اسم فاعلَس چھُ خاص اَکھ پَنُن وزن۔ ٹھیٖک چھا؟ آوا سمجھ یہِ؟ شفقت، اَصٕل پٲٹھۍ آوا سمجھ یہِ؟ اہن حظ، آ۔ وصف گوٚو کام، ذات گوٚو پَتہٕ کرنے والا، ٹھیٖک چھا؟ بِلکُل، بِلکُل۔ یِتھ کٔنۍ اَسہِ ووٚن گۄڈٕنیتھٕے، اَسہِ کوٚر نا یُتھُے أسۍ، مےٚ ووٚن نا گۄڈٕنیتھٕے یہِ چیٖز تۄہہِ کہِ وصف، آ، بِلکُل۔ أسۍ چھِ وَنان مارنے والا، ضاربٌ۔ مارنا چھُنا، مارنا یہِ چھُ وصف۔ اور یُس اب مارنے والا، یُس زَن والا چھُ، سُہ چھُ ذات۔ ٹھیٖک چھا؟ بِلکُل، گوٚو کام تہٕ کام کرنے والا۔ بِلکُل۔ ٹھیٖک۔ مطلب أسۍ وَنو مارنے والا، to beat the beater۔ چھا ٹھیٖک؟ اَتھ منٛز چھُ پٔرسن تہِ، بیٚیہِ ایٹریبیوٗٹ تہِ۔ اسم فاعل آو اَصٕل پٲٹھۍ سمجھ؟ ہاں، شیخا؟ یہِ آوا وۄنۍ فرق سمجھ؟ اسم فاعل تہٕ بیٚیہِ فاعلس منٛز کیٛاہ چھِ فرق؟ یہِ گوٚوا سٲری اَصٕل پٲٹھۍ کلیئر؟ فرق گٔے واضح، وۄنۍ اَتھ سینٹینسن دۄن ترٛٮ۪ن منٛز آسہِ تہِ، تتہِ چھِ۔ یہِ چھُنہٕ اَسہِ لیسنس منٛز پَرُن اِنشاء اللہ۔ لیسنس منٛز گژھِ یہِ سورُے کلیئر اِنشاء اللہ۔ چھُنہ ٹھیٖک؟ لیسنس منٛز گژھِ یہِ سورُے اَصٕل پٲٹھۍ، آ، اِنشاء اللہ۔ بیٚیہِ ہن پَروٕ؟ شیخ، بیٚیہِ ہن پَروٕ؟ آز پَرو یُتُے، وۄنۍ پَرو صُبحَس باقٕے اِنشاء اللہ۔ اگر تُہۍ ؤنِو، تیٚلہِ پَرو اسم مفعول۔ یَتھ منٛز چھِ اَسہِ ترٛےٚ کانسیپٹ ٹوٹل پَرُن۔ اَکھ چھُ اسم فاعل پَرُن، بیٚیہِ چھُ اسم مفعول پَرُن، بیٚیہِ چھُ مع الحجازیہ پَرُن۔ مع الحجازیہ چھُ لۄکُٹ۔ چھا ٹھیٖک؟ صُبحَس مۄکلاو اِنشاء اللہ۔ آ، ٹھیٖک چھُ، اِنشاء اللہ۔ صُبحن مۄکلاوو تیٚلہِ اَمِکۍ یِم زٕ کانسیپٹ، اِنشاء اللہ۔ کٲلۍ کٮ۪تھ وٕچھو لیسن۔ یہِ چھُ لۄکٹُے لیسن، یہِ چھُ تیوٗتاہ بوٚڑ کینٛہہ۔ لیکِن اَتھ ٲسۍزیو پَتہٕ نظر دِوان، اگر نہٕ کانٛہہ چیٖز آسہِ نا، فار ایٚگزامپٕل، سَمٕجھ یِوان کِہیٖنۍ، پَتہٕ رِوایز ہٮ۪کان چھِ، کلاس منٛز چھُ یِوان اَصٕل پٲٹھۍ سَمٕجھ۔ اور پَتہٕ یُتھُے الگ پٲٹھۍ أسۍ نظر چھِ دِوان، بعض اوقات چھِ ذہنَس منٛز سوال وۄتھان یا باقٕے، تِم ٲسۍزیو سوال تھاوان نوٹ ڈاوُن کٔرِتھ، پَتہٕ ٲسۍزیو کلاس منٛز پرٛژھان تِم، چھُنہ ٹھیٖک؟ شفقت، ٹھیٖک چھا؟ ٹھیٖک چھُ، اِنشاء اللہ۔ آ، اِنشاء اللہ۔ کلاس کَرٕ بہٕ سٹارٹ کِنہٕ نہ، وٕنہِ نہٕ کِہیٖنۍ؟ نہ، وٕنہِ حظ کِہیٖنۍ۔ کیٛازِ؟ تِمَن چھُنہ، باسط چھُنہ فون کَران یا عرفان صٲب؟ کِنہٕ تِمَن چھُ چھُٹی سۭتۍ مَزٕے لوٚگمُت؟